ابن شیخ نور الدین رحمت اللہ علیہ سٕنٛدٮ۪ن یِمن واکھن کری غلط کانٛہہ شرح، غلط کانٛہہ تشریح، دپی شیخن چھُ ووٚنمُت، کُس یی ژےٚ کُن بے غرضے، کُس یی ژےٚ کُن بے غرضے، کس آسہِ دِلس تیٖژ وُسعت، جنتہٕ کہِ ہوسہٕ تہٕ دوزخٕنۍ بَیے، دَیَس چھُو کران عبادت۔ ہے، یہِ گٔیے عبادت۔ ژےٚ چھے لالٕچ عبادتس اندر۔ اکھ جماعت چھُ بوٚڑ تعدادس اندر، دپان، ہے، نماز چٲنۍ چھنہٕ کُنے لگان، چانہِ نمازِ منٛز چھُ غرض، چٲنِس عبادتس اندر چھُ غرض۔ عبادت گژھِ کرٕنۍ بے لالٕچ، مگر یہِ چھُ قرآنس خلاف، یہِ چھُ حدیثس خلاف۔ عبادتس منٛز گژھِ لالٕچ آسٕنۍ انسانس، عبادتس منٛز گژھِ غرض آسُن انسانس۔ اگر نہٕ عبادتس منٛز غرض اوس، یہِ عبادت چھنہٕ قرآن مطابق، یہِ عبادت چھنہٕ حدیث مطابق۔ رۄب دپان، ییٚلہِ مےٚ منٛگکھ، رۄب دپان، ییٚلہِ میٲنۍ عبادت کرکھ، وادعوہ خوفا وطمعا، میانہِ بندٕ، میٲنۍ عبادت کٔرزِ، اکھ گژھِ آسُن خوف، بیٚیہِ گژھِ آسٕنۍ لالٕچ تہٕ طمع۔ پروردگارا، مےٚ تار فکرِ، مےٚ کمیُک خوف گژھِ آسُن۔ رۄب دپان، ییٚلہِ عبادت کرکھ، خوف گژھِ آسُن، مےٚ گوٚژھ نارِ جہنم کہِ نارٕ نِش دیُن نجات، پروردگار۔ رۄبا، اکھ کتھ تٔرٕم فکرِ، بیٛاکھ کتھ تہِ ونُم، مےٚ کمیُک طمع گژھِ آسُن، یُس جمع انہِ پروردگار۔ انکھ نا از جمع؟ چھنہٕ سٲنۍ عمل، چھُنہٕ سون دعویٰ سٲنِس یتھ ایمانس تصدیق کران، مگر ژٕ چھُکھ مہربان، گژھکھ نا یتھ جماعتس مہربان، انکھ نا سون یہِ طمع از جمع۔ طمع کیٛاہ گژھِ آسُن؟ طمع گژھِ آسُن، مےٚ گژھِ جنت الفردوسس اندر دٲخلہٕ دیُن پروردگار۔ کرکھ نا یتھ جماعتس از جنت عطا؟ لیکھکھ نا سٲنِس مقدرس اندر جنت الفردوس؟ آمین یا رب ال۔ عبادت کٔرزیو، عبادتس اندر گژھِ آسُن أکِس انسانس طمع، عبادتس اندر گژھِ أکِس انسانس آسُن خوف، مےٚ گوٚژھ نارِ جہنم کہِ نارٕ نِش دیُن نجات پروردگار۔ أکِس ضعیف حدیثس اندر، یُس سنن ابو داؤد کتاب الادبس اندر اونمُت، بروایت حارث بن مسلم رحمت اللہ علیہ کرن بیان، انہ اخبرہ عن ابیہ، مےٚ کوٚر پنٕنۍ مٲلۍ بیان، مےٚ کوٚر پنٕنۍ مٲلۍ بیان۔ کینٛژو محدثینو چھُ یہِ ضعیف دیُتمُت قرار۔ فرماوان مسلم بن حارث رضی اللہ تعالیٰ عن رسول اللہ صلی اللہ علیہ وسلم انہ اسر الیہ، اکہِ دۄہ گوٚو مےٚ بڑٕ رازدٲری منٛز یہِ وظیفہٕ دِوان، یِم کلمات دِوان جناب محمد رسول اللہ۔ چھُنا کٲنٛسہِ ونان، تہ بہٕ ہا ونے وظیفہٕ، بہٕ ہا ونے نسخہٕ، یہِ اپنٲوزِ، ہمو تہٕ غمو نِش دِیہِ نجات ذاتِ ذوالجلال حضرت اللہ۔ اتہِ ٲسۍ واریاہ صحابہ آسان۔ اکھ صحابی وٕچھ اکہِ دۄہ رسول اللہ، سٲری نیران، مگر یہِ بیہان مسجدِ منٛزٕے۔ یہِ خوٗن ہاران پننیو چشمو۔ أمِس مصٲیبو مشکلاتو کوٚرمُت گیراو، أمِس مصیبتن کوٚرمُت گیراو۔ یہِ سٮ۪ٹھاہ اوش ہاران۔ یہِ اوس چون محمد رسول اللہ، غمخوار پیغمبر آز برونٛہہ کُن صلی اللہ علیہ وسلم۔ فرموس، گوٚبرٕ، سٲری درٛاے، ژٕ کیٛازِ درٛاکھ؟ کوٚت گژھٕ؟ غمو چھُ ژوٚٹمُت یا رسول اللہ، قرضن چھُ ژوٚٹمُت، نٮ۪بر نیرٕ ہا، قرضن چھُم نال وولمُت، غمو چھُس گیراوس اندر اوٚنمُت، پریشٲنیو چھُس گیراوس اندر اوٚنمُت۔ بہٕ نہ حظ ہٮ۪کہٕ نٮ۪برٕے نیٖرِتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر صلی اللہ علیہ وسلم فرموس، کیٛاہ غم چھُ؟ از تہِ چھِ ییٚمہِ اُمتٕچ ناو کشکولس اندر، از تہِ چھِ پننہِ پننہِ طریٖقہٕ سٲری پریشان۔ اے پریشان حالن ہٕنٛز پریشٲنی دوٗر کرن والہِ رۄبہٕ، از چھِ أسۍ چٲنِس دربارس اندر دست بدعا۔ سون دعا منگنس اندر چھُ قصوٗر، سون قدم تُلنس اندر چھُ قصوٗر، مگر ژٕ چھُکھ ارحم الراحمین پروردگار۔ ییٚلہِ قوم اوس پریشان آسان، پن رویہِ مبارک اوس آسمانِ اعلیٰ ہس کُن تُلان محمد رسول اللہ۔ اتہِ اوسُس آلو کران، یا حیو یا قیوم، اے ہمیشہ روزن والے پروردگار، اے ہمیشہ زندگی تھاون والے پروردگار، از چھُ قوم پریشان، پشیمان۔ برحمتک استغیث۔ چٲنِس رحمتس چھُ فریاد دِوان۔ فریاد کرن وول تہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ از تہِ چھِ قومٕچ حالت انتہٲیی ناگزیر۔ از تہِ چھِ قبلہ اول مسلمانن نِش چھیننہٕ آمُت۔ از تہِ چھِ سٲری مسلمان پریشان و پشیمان۔ مگر ژٕ چھُکھ سُہ پروردگار ییٚمۍ یونس علیہ السلامس ترٛٮ۪ن انہِ گٹٮ۪ن منٛز چھُ دیُتمُت نجات۔ أسۍ تہِ چھِ واریاہن انہِ گٹٮ۪ن اندر از مبتلا۔ کم انہِ گٹہِ چھنہٕ یِمو گیراو چھُ کوٚرمُت وٕنکیٚنس مسلمان سماجس۔ تٔمۍ تہِ لوی ترٛٮ۪ن انہِ گٹٮ۪ن منٛز پیٚیہِ ناد۔ یہِ جماعت تہِ چھنہٕ ژےٚ بغٲر کٲنٛسہِ نِش پنٕنۍ پریشٲنی پیش کران، پنُن دکہٕ زدٕ آسُن پیش کران۔ أسۍ تہِ چھِ چانے دربار ناد لایان۔ فرموس، کیٛاہ غم چھُ؟ دوٚپُن، مےٚ چھُ قرضن نال وولمُت، یا رسول اللہ۔ اوترٕ آو مےٚ شخص اکھ، عصر نمازِ اوسُس بہٕ پننہِ گرِ، تِم ٲسۍ واریاہ دوٗرِ پٮ۪ٹھ آمٕتۍ، ناو وَنہو نہٕ۔ اندر ژاو، مےٚ دوٚپمَس، کیٛاہ دٔلیٖل؟ أچھ ددراے ژٔجِس نیٖرِتھ۔ دوٚپُن، بہٕ چھُس کورِ مول۔ مےٚ دوٚپمَس، کیٛاہ دٔلیٖل؟ دوٚپُن، مےٚ حظ گوٚو تجارتس منٛز گاٹہٕ۔ وۄنۍ ٲسِم زٔمیٖنَس 5-7 کنال، تِم کٕنِم۔ تَتھ آیَم، بہٕ چھُس فار پلنگ ایریاہَس بسان، تَتھ آیَم 25 لَچھ رۄپیہِ۔ مگر وُنہِ چھِ مےٚ 25 لَچھ قرض دارن ہٕنٛدۍ۔ مےٚ حظ گوٚو 2 ؤرین ژوٗنٛٹھٮ۪ن منٛز تجارتس منٛز گاٹہٕ۔ مےٚ دوٚپ، بہٕ کیٛاہ ہٮ۪کَے کٔرِتھ؟ بہٕ چھُس اکھ نوتوان اکھ، بہٕ کیٛاہ ہٮ۪کَے کٔرِتھ؟ دوٚپُن، حظ کینٛژھا کٔرِتھ۔ مےٚ دوٚپُس، کیٛازِ؟ مےٚ نِش کیٛازِ آکھ؟ دوٚپُن، بہٕ چھُس بوزان منٛزٕ چون، اَتہِ دِتُم دِلن گوٲہی اوٚتام گژھ۔ مےٚ دوٚپمَس، کیٛاہ دٔلیٖل؟ دوٚپُن، مےٚ حظ چھِ بٔچی جورا تہِ بالغ۔ دوٚپُن، تِم چھِ راتھ کیُتھ گژھان بیدار، تِم چھِ دَپان، ابا، یِمن قرض دارن چھُ فٔسٹس پٮ۪ٹھ اَسہِ نیب تھوٚومُت، تیٚلہِ چھِ اَسہِ فٔسٹُک دۄہ وۄنۍ یہِ مکان تہِ ترٛاوُن۔ دوٚپُن، یِم چھِ راتھ کیُتھ گژھان بیدار۔ اَوَے اوس قرض لرزٕ نِش نجات منٛگان محمد رسول اللہ۔ دَپان اوسُس، پروردگارا، قرض دٲری نِش دیٖزِ نجات۔ جناب محمد رسول اللہ، أمۍ صحابین تہِ ووٚن، دوٚپُن، بہٕ چھُس قرضن ژوٚٹمُت یا رسول اللہ۔ نٮ۪بر نیران، یپٲرۍ تہِ آسہِ مےٚ قرض دار، یپٲرۍ تہِ آسہِ مےٚ قرض دار۔ فرموس، بہٕ دِمے نُسخہٕ، نُسخہٕ دِنہٕ وول چھُس محمد رسول اللہ۔ فرموس، منٛگ بار بار، اللهم اكفني بحلالك عن حرامك وأغنني بفضلك عمن سواك۔ یہِ دعا منٛگ کثرت سان۔ ییٚمِس صحابیس تہِ ووٚن نُسخہٕ جناب نبی برحق صلی اللہ علیہ وسلم۔ فرموس، إذا انصرفت من صلاة المغرب، ییٚلہِ مغرب نماز نِش آسکھ فارغ، ییٚلہِ مغرب نماز آسکھ پران، مغرب نماز پتہٕ ٲسۍ ستہِ لٹہِ منٛگان، اللهم أجرني من النار، اللهم أجرني من النار۔ امہِ سۭتۍ کیٛاہ حظ میلٮ۪م یا رسول اللہ؟ صلی اللہ علیہ وسلم فرموس، فإنك إذا قلت ذلك ثم مت في ليلتك كتب لك جوار منها۔ ییٚلہِ یہِ شام نماز پٔرِتھ ستہِ لٹہِ منٛگکھ، اللهم أجرني من النار، اللهم أجرني من النار۔ سنن نسائی کہِ حوالہٕ چھُ ترٛیٚیہِ لٹہِ آمُت۔ زیادٕ پہمتھ چھِ راجح ترٛیٚیہِ لٹہِ، زیادٕ پہمتھ چھُ راجح ترٛیٚیہِ لٹہِ۔ ترٛیٚیہِ لٹہِ ٲسۍزیو منٛگان، اللهم إني أسألك الجنة، اللهم إني أسألك الجنة، اللهم إني أسألك الجنة۔ ترٛیٚیہِ لٹہِ ٲسۍزیو منٛگان، اللهم أجرني من النار، اللهم أجرني من النار، اللهم أجرني من النار۔ فرموس، ییٚلہِ مغرب نمازِ پتہٕ اللهم أجرني من النار منٛگکھ پروردگارس، اگر اتھ رٲژ منٛز گُزریوکھ، اگر اتھ رٲژ منٛز موتس سۭتۍ پیوٚوُے ملاقات کرُن، محمد رسول اللہ صلی اللہ علیہ وسلم چھُے بشارت دِوان، ژےٚ دی نارِ جہنم کہِ نارٕ نِش نجات پروردگار۔